سورہ کہفس اگر تُہۍ مطالعہ کٔرِو، اور کرُن تہِ گژھِ، جمعہ دۄہ گژھِ لٲزمن انسان سورہ کہف پرُن۔ اس لیے کہ فرموو رسول پاک علیہ الصلوۃ والسلام، یُس جمعہ دۄہ تِتھے پٲٹھۍ سورہ کہفس تلاوت کرِ، ییٚمہِ اندازِ سورہ کہف نازل گوٚو، دجال سٕنٛدِ فتنہٕ نِش روزِ محفوظ۔ دجال سُنٛد فتنہٕ ہیٚکہِ نہٕ أمِس پٮ۪ٹھ اثر اندوز گٔژھِتھ کینٛہہ۔ کیٛاہ وجوہات چھِ؟ واریاہ حضرات، واریاہ سٲتھی، واریاہ دینی چاہت تھاوَن وٲلۍ چھِ مطالعہ کران، مگر زانٛہہ شوق وٕچھِ سورہ کہفس منٛز کیٛاہ مضامین چھِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ انسانس دجٲلی فتنہٕ نِش محفوظ تھٲوِتھ، اتھ منٛز کیٛاہ تاثیرات چھِ۔ ییٚلہِ أسۍ سورہ کہفس مطالعہ کرو، بقول حضرت ابو الحسن علیمیہ ندوی علیہ رحمہ، یہِ سورہ کہفس منٛز چھُ بس مادیت اور روحانیت آمٕژ بیان کرنہٕ۔ یِمنٕے دۄن چھِ ٹکر گژھان۔ سورہ کہفس منٛز چھُ اللہ تعالیٰ بطور خاص ژور قصہٕ بیان کران۔ اکھ گوٚو اصحاب کہفن ہُنٛد قصہٕ، باغ وٲلۍ سُنٛد قصہٕ، اور حضرت خضر اور حضرت موسیٰ علیہ الصلوۃ والسلام ہُنٛد قصہٕ، اور بیٚیہِ ذوالقرنین سُنٛد واقعہ چھُ اللہ تعالیٰ بیان کران۔ یِم ژۄشوَے قصہٕ چھِ یَتھ پٮ۪ٹھ دلالت کران کہِ مادیتس اور روحانیتس ییٚلہِ ٹکر گژھان چھُ، تَمہِ ساتہٕ چھُ روحانیت کامیاب گژھان، ایمان چھُ کامیاب گژھان، ایمان وول چھُ کامیاب گژھان، اللہ تعالیٰ ہس رٲضۍ گژھان کرن وول چھُ کامیاب گژھان۔ گۄڈٕنیتھ آو اصحاب کہفن ہُنٛد واقعہ بیان کرنہٕ۔ سُہ کیٛاہ چیٖز اوس؟ یتھ مُلکِ رومس منٛز تِم روزان ٲسۍ، سُہ بادشاہ اوس پانس سجدٕ کرناوان۔ یِم ستھ نوجوان یا شےٚ نوجوان، یِمو ٹھٲنۍ یہِ دِلس منٛز کتھ کہِ أسۍ کرون پنُن مالک رٲضۍ، چاہے دُنیا پیٚیِن برباد کرُن، چاہے پنٕنۍ جوٲنی پیٚیِن تباہ کرٕنۍ، پنٕنۍ ارمان پیٚیِن سوٗر کرُن، مگر اسہِ چھُ بالکل ارادٕ کوٚرمُت، پنُن مالک تہٕ مولا کُنہِ حالس منٛز چھُنہٕ اسہِ ناراض کرُن کینٛہہ۔